یہِ جناب گٔے اکڑ پارک، KP road. ییٚتہِ چھِ اکڑ پارکہِ ہٕنٛز اکھ پہچان اکھ، یہِ کٲشِر نُن چاے۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ حظ ناو؟ منظور احمد شاہ۔ کتہِ پٮ۪ٹھ چھِو جناب؟ جایبل ہردٕ گِجر بسان أسۍ سر۔ اچھا، تہٕ تُہۍ کیٛاہ کران ییٚتٮ۪ن یہِ؟ اَسہِ حظ یِمے بہٕ گژھٕ کٕنان آسان یہِ ہر جایہِ نا، اسلام آباد تہِ آسان، بیٚیہِ اکڑِ پارکہِ پرُس۔ جوٗس کوٚر اَسہِ یہِ، ترٛوو اَسہِ یہِ دُکان ییٚتٮ۪ن نا۔ اہن حظ۔ مکاے ژوٚٹ، بیٚیہِ کٲشِر چاے، نوٗن چاے، یہِ ہسا یہِ مکاے ژوٚٹ، سٔت، زبردست ہسا یہِ جوس منٛز تٔرِتھ چھِ دِوان چاے۔ اہن حظ۔ تہٕ شُپین چھِ اَتھ منٛز چھِ واریاہ آرڈر پٮ۪ٹھ یِوان، واریاہ دوٗرِ پٮ۪ٹھ۔ اچھا، کتہِ پٮ۪ٹھ چھِ یِوان لُکھ یَتھ یور؟ سرینگرٕ پٮ۪ٹھ آے اوترٕ، خانیار پٮ۪ٹھ واریاہ ہسا یہِ گاڑِ اکھ زٕ نا۔ تِمو چھُ ییٚتٮ۪ن چاے، تِمو کوٚر آرڈر، ہے، تِمو یہِ آتھوار دۄہ، اِنشاءاللہ، تَمہِ دۄہ گژھِ آسٕنۍ اَسہِ فیملی تہِ واریاہ۔ اہن حظ۔ تہٕ چاے تہِ تھٲیزیو تُہۍ زبردست بنٲوِتھ۔ چلو گوٚو شُکریہ۔ یہِ چھِ نُن چاے کٕنان حظ، ییٚتہِ پٮ۪ٹھ چھِ واریاہ دوٗر یِوان۔ کۄپوار، ہندوار، بارہمولہ، سوپور، تمام پٮ۪ٹھ چھِ یِوان اَسہِ یَتھ اکڑ پارک پٮ۪ٹھ یہِ نُن چاے چیٚنہِ حظ۔ یہِ چھِ ییٚتٮ۪ن حظ یَتھ اکڑ پارک دٔچھنہِ سایڈٕ مین پارکِنٛگ منٛز حظ چھِ شاپ پیوٚمُت نوٚو حظ۔ أسۍ چھِ تمام لُکن یِوان گُزٲرِش کرنہٕ، ییٚمِس تہِ کانٛہہ نُن چاے آسہِ چیٚنۍ، سُہ ہیٚکہِ اکڑ پارک پٮ۪ٹھ وِزِٹ کٔرِتھ۔